اگر بہتریٖن ڈاکٹر 100 رۄپیہِ فیٖس تھایہِ نا، توٚت گژھِ نہٕ۔ یہِ تہِ چھُ اَسہِ سزا۔ یہِ تہِ چھُ سزا اکھ اَسہِ۔ یُس بہتریٖن ٹاپ ڈاکٹر آسہِ نا، اگر تٔمۍ 100 رۄپیہِ فیٖس تھوٚو، مۄکلیو، تَتہِ چھِ 100 رۄپیہِ فیٖس، تٔمِس چھُنہٕ تور گژھنٕے کانٛہہ۔ گژھ، وۄنۍ یِیِن کانٛہہ نیٚبرِم ڈاکٹر، سُہ تہِ آسہِ تَمہِ کھۄتہٕ کم، ڈگری آسٮ۪س تہِ، تجربہٕ آسٮ۪س تَمہِ کھۄتہٕ کم۔ اگر تٔمۍ 5000 فیٖس لٲگۍ نا، اگر نہٕ بھیٖڑ لٔج ییٚتھۍ پٮ۪ٹھ، ہے، تَتہِ چھِ 5000 فیٖس پٮ۪وان۔ فیٖس کِس بُنیادس پٮ۪ٹھ کرو أسۍ ڈاکٹر چویِس، سُہ تہِ لیکھِ سُے دوا، سُہ تہِ دِیہِ سُے مشورٕ، سُہ تہِ کرِ یُس زن ییٚتیُک ہتھ وول دِیہِ، مگر ہتھ وٲلِس سنو نہٕ۔ یہِ تہِ چھِ سزا۔ ڈاکٹر وانن پٮ۪ٹھ چھِنا دۄیہِ دۄہ بیٚہوان أسۍ۔ ؤنِو سٲری، تُہۍ ما آیہِ تھکان؟ ڈاکٹرن نِش گوٚو الگ ٹایم، ٹیسٹن نِش گوٚو الگ ٹایم، دوا رٹنس گوٚو کوتاہ ٹایم دِوان؟ 5 منٹ رُکو نہٕ أسۍ مسجد منٛز کینٛہہ۔ وٕچھِو، المیہ کیٛاہ چھُ سانہِ خٲطرٕ۔ یُس وۄنۍ نٮ۪ماز پرِ تہِ، وۄنۍ چھِنہٕ پرِ پرنہِ۔ صُبحس آسن آسان، مےٚ باسان، پانٛژھ، ٲٹھ، 10 نفر گرٕ خٲطرٕ۔ مُشکِل۔ ییٚلہِ وۄنۍ أسۍ پرو تہِ کانٛہہ، تٔمِس چھُنہٕ ٹایمٕے، سُہ بیٚہہِ یا ذِکِر کرِ ہے، اوراد پرِ ہے، درود پرِ ہے۔ میٲنۍ نبی پاکن فرموو، درود پرٮ۪کھ اکہِ لٹہِ، 10 رحمژٕ کری رب العالمین عطا۔ أسۍ گٔے رحمتو نِش دوٗر، أسۍ گٔے رۄب سٕنٛدِ کرمہٕ نِش دوٗر، أسۍ گٔے رۄب سٕنٛدیو انعاماتو نِش دوٗر۔ وۄنۍ وٕچھِو عذاب کوتاہ چھُ، زمیٖندٲری تہِ دِمو ٹایم، باغن تہِ دِمو ٹایم، نوکرین تہِ دِمو ٹایم، کوچِنگ سینٹرن تہِ دِمو ٹایم، دوا وانن پٮ۪ٹھ تہِ دِمو ٹایم، ٹیسٹ وانن پٮ۪ٹھ تہِ دِمو ٹایم، میڈیسن رٹان رٹان تہِ دِمو گھنٹہٕ واد لاین۔ تمہِ پتہٕ تہِ نہٕ اَسہِ باسان اَسہِ گوٚو ژیر، مگر ییٚلہِ مسجد منٛز 5 منٹ آیہِ، زن چھِ بے چینی گژھان، زن چھِ بے قرٲری گژھان۔ اَسہِ ما چھُ آخرتُک خوفٕے؟ اَسہِ ما مرنُک ڈرٕے کانٛہہ؟ اَسہِ ما پَے اَسہِ ما مرُن، اَسہِ ما کوٚت تام گژھُن؟ یہِ سورُے ما روزِ ییٚتی؟ مےٚ دِیِو بیٚیہِ جواب، وۄنۍ کُس مول موج چھُ بچن شفیع؟ ؤنِو اَکہِ لَٹہِ سٲری مےٚ سۭتۍ، انشاءاللہ۔ مےٚ ووٚن، ضروٗری چھِنہٕ تۄہہِ سٲری بچہِ مُفتی بناوٕنۍ، مولانا بناوٕنۍ، امام بناوٕنۍ، لیکن دیندار تہٕ بنٲیِو۔ مقتدی تہِ گژھِ بنٕنۍ، دیٖنس پٮ۪ٹھ پکن وٲلۍ تہِ گژھِ بنٕنۍ، گۄناہ گٲری نِش گژھِ بچٕنۍ، آخرتٕچ گژھِ تیٲری، حرام نِش گژھِ پنُن پان، دھوکہٕ بٲزی نِش گژھِ پنُن پان، وعدٕ خلٲفی نِش گژھِ بچاوٕنۍ پنُن پان، حق کھٮ۪ن نِش گژھِ بچاوٕنۍ۔ کم از کم مسلمان بٔنِتھ گژھِ زندگی گُزارٕنۍ۔ مےٚ دیٖتو جواب، وۄنۍ کرا بچس سۭتۍ أمۍ شفقت، محبت کِنہٕ عداوت؟ ییٚمۍ صرف بچس دُنیا دٲری دِژ، آخرت دیُتنس نہٕ کینٛہہ۔ میانیو عزیزو، أمۍ کرا وۄنۍ بچس سۭتۍ ہمدردی کِنہٕ دُشمنی؟ أکِس کتھِ دِیِو وۄنۍ مےٚ جواب بیٚیہِ۔ ؤنِو، ساروی منٛز کٔمِس اوس زیادٕ ٹوٹھ عیال؟ دپ رسول کریمس۔ فاطمہ زہرا۔ ہاے ہاے، ترٛےٚ سبحان اللہ ؤنِو۔ اَسہِ چھُنہٕ حظ کورٮ۪ن سۭتۍ محبت؟ مگر یُتھ محبت تہِ اوس ہٮ۪کان، یُتھ حضوٗرس اوس پننہِ بچی سۭتۍ۔ ییٚمِس مُتعلِق حضوٗرو فرموو، "فاطمة بضعة من جسدي"۔ فاطمہ چھِ میانہِ جسمُک ٹُکڑٕ اکھ۔ ییٚمۍ أمِس تکلیف دیُت، تٔمۍ کوٚر مےٚ تکلیف۔ ییٚمۍ أمِس ایٖزا دیُت، تٔمۍ دیُت مےٚ ایٖزا۔ ییٚمۍ أمِس سۭتۍ عقیٖدت تھٲو، محبت تھٲو، تٔمۍ تھوٚو مےٚ سۭتۍ عقیٖدت، محبت۔ یہِ کوتاہ قریٖبی رِشتہٕ؟ ؤنِو سٲری۔ اَکہِ دۄہ گٔے حضوٗر أمۍ سُنٛد گرٕ، دۄہلہِ گرمی ٲس، عٲرق اوس وسان، یہِ ٲس ژوٚٹ بناوان۔ حضوٗرس پیٚیہِ فاطمہس پٮ۪ٹھ نظر۔ دوٚپُن، "فاطمہ، تُہۍ روٗزِو سایڈس، تۄہہِ چھُ عٲرق وسان، تۄہہِ چھِ گرمی خطرناک لٔجمٕژ، تاپھ چھُ توٚت، تُہۍ روٗزِو سایڈس، بہٕ دِمہو ژوٚٹ بنٲوِتھ۔" ہاے ہاے۔ حضوٗر فرماوان، "بہٕ دِمے ژوٚٹ بنٲوِتھ۔" فاطمہ الزہرا سیدہ کائنات رضی اللہ تعالیٰ عنہا ٲس دَپان، "حضرت، حضرت، تُہۍ حظ چھِو مہمان، تُہۍ کیٛاہ بَنٲیِو ژوٚٹ؟" "باب، بہٕ حظ چھَس کٲم کران، بہٕ کیٛازِ بَناوٕ؟" دوٚپُن، "نہ، تۄہہِ چھُ عٲرق۔" حضوٗرَس گوٚو نہٕ یہِ برداشت۔ دوٚپُن، "تۄہہِ چھُ عٲرقن ستٲومٕژ، گرمی ستٲومٕژ، تُہۍ روٗزِو سایڈس، تُہۍ کٔرِو تھوڑا ٹھنڈک محسوٗس، ٹھنڈک حٲصِل، تہٕ بہٕ دِمہٕ ییٖتِس کالس ژوٚٹ بنٲیِتھ تۄہہِ۔" حضوٗرو لٲج ژوٚٹ بناوٕنۍ۔ واریاہ وقت گوٚو، فاطمہ چھِ وۄنۍ ویٹ کران، اِنتظار کران، حضوٗر کرِ آلو۔ ییٚلہِ واریاہ وقت گوٚو، اورٕ چھُنہٕ آلوٕے گژھان۔ فاطمہ تہٕ زہرا دَپان، "حضرت، ژیر ہے گوٚو۔" حضرت فاطمہ آیہِ اورٕ، اَتہِ وُچھُن، حضوٗر چھِ وۄنۍ گۄڈٕنِچی ژوٚٹ بناوان، أتھۍ چھِ تایہِ پٮ۪ٹھ پٮ۪ٹھ کران اورٕ یورٕ۔ حضور عائشہ، فاطمہ زہرا وَس دوٚپُن، حضرت، یوٗت کال لوٚگا اَکے ژوٚٹ بناونس، یہِ چھَنہٕ آمژٕے، چھِ نیٖجی وٕنہِ کٔچی، مےٚ بنایہِ ییٖتسٕے کالس یہِ ژٕ، یہِ چھَنہٕ وٕنہِ کھیٚنۍ لایقٕے۔ حضورو کوٚر تبسم، فرموس، فاطمہ، مےٚ اوس نہٕ ژۄچہِ بناوُن، مےٚ دوٚپ، ژٕ کَرٮ۪کھ تانۍ گرمی نِش پنُن پان فارغ، تھوڑا گرمی چھِ، بہٕ کَرٕ اَمے بہانہٕ بناو بہٕ ژوٚٹ، مگر یَتھ ژۄچہِ لوٚگ میون دستہِ پاک، نارس چھُنہٕ طاقت، یہِ ہیٚکہِ میانہِ ژۄچہِ کانٛہہ اثر ترٲیِتھ اَمہِ نارُک بیٚیہِ۔ کۭتِس کالس تہِ روزِ، یہِ ہیٚکہِ نہٕ دٔزِتھ، اتھ ہیٚکہِ نہٕ نار اثر کٔرِتھ۔ اتھ لوٚگ دستہِ پاکہِ محمد اور۔ آہا، سبحان اللہ، سبحان اللہ۔ حضورو فرمو، من مس جلدی لن تمسہ النار۔ یُس چیٖز میٲنِس جسمِ مبارکس سۭتۍ لوٚگ، جہنم یا آگ اس پہ کوئی اثر نہیں کر سکتی ہے۔ حضرت انس بن مالک مشہوٗر۔ أمِس آے مہمان اَکہِ دۄہ، یِمو مہمانو دوٚپ، وۄنۍ اَتھٕ پٔٹھراونہٕ خٲطرٕ، اَتھٕ پٔٹھرٲوِکھ، وۄنۍ دوٚپُکھ، وۄنۍ اَنو رُمال، اَمہِ سۭتۍ کَرو اَتھٕ خۄشِک۔ وۄنۍ یُتھُے رُمال أنِکھ، یہِ وٕچھِکھ، رُمال گٔمٕژ تھوڑا مٕلٕژ۔ انس بن مالکن کوٚر غلامس آرڈر، دوٚپُن، جلدی گژھ یہِ اَن صاف کٔرِتھ۔ یہِ گوٚو یورٕ، اورٕ آو واپس۔ ہُم گٔے حیران، دوٚپُن، ییٖتسٕے کالس کپٲرۍ چھٲج أمۍ، ہۄکھنٲوٕن کپٲرۍ، یہِ یورٕ گوٚو، اورٕ آو۔ ہُمو دوٚپ، انس بن مالک، حضرت، یہِ کیٛاہ معاملہ؟ دوٚپُن، ہے، بہٕ چھُس نہٕ یہِ آبہٕ سۭتۍ چھلان، بہٕ چھُسن یہِ نارٕ سۭتۍ چھلان۔ سبحان اللہ، بہٕ چھُس نہٕ آبہٕ سۭتۍ چھلان یہِ رُمال، بہٕ چھُس۔ ہُم گٔے حیران، مہمان، مےٚ نارٕ سۭتۍ تہِ چھا کانٛہہ چیٖز چھلان؟ نارے چھُ زالان۔ دوٚپمَکھ، باقیَس۔ یَتھ نہٕ۔ دوٚپمَس، یَتھ کیٛاہ خصوٗصیت؟ یَتھ چھُ اَکہِ دۄہ حضوٗرو پَنٕنۍ دستہِ مبارک وۄتھرٲومٕتۍ یَتھ سۭتۍ۔ تَنہٕ پٮ۪ٹھ چھُ مےٚ عادت، ییٚلہِ تہِ یَتھ مَل کھسہِ، بہٕ چھُسن یہِ زالان، بہٕ چھُس یہِ نارَس منٛز ترٛاوان۔ نار چھُ مَلَس زالان، رُمال چھُنہٕ زالان کینٛہہ، رُمال چھُ زالان۔ عاشقن ووٚن، آقا کا گدا ہوں، اے جہنم تو بھی سن لے۔ آقا کا گدا ہوں، اے جہنم تو بھی سن لے۔ وہ کیسے جلے جو کہ غلام مدنی ہو۔ عشق محبت، عشق محبت، عشق محبت، عشق محبت، عشق محبت۔ اوے موٗجوٗب چھِ دپان دامنس تل یہِ رسول کریمس۔ یِہوٚے چھُے موقعہٕ ییٚتی وۄنۍ جوڑ واڑ پننِس نبی کریمس سۭتۍ۔ تابعدار بن، فرمان بردار بن، وفادار بن، داغدار بن، عاشق رسول بن۔ قیامت کہِ دۄہ ژھانڈین پتہٕ، لیکن میلی نہٕ کینٛہہ۔ اعلیٰ حضرت ووٚنُے، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ مگر تتیُک مانُن لگی نہٕ۔ أزۍ مانُن نبی، أزۍ نبی پاکس نِش، أزۍ کر آلو رسول رحمت۔ حضرت فاطمہ ہن ٲس عرض کران، ؤنِو وۄنۍ کوٗتاہ محبت حضوٗرس أمِس۔ مگر اولاد والیو، کورِ والیو، بوٗزِو، محبت نہ چھِنہٕ اتھ ونان۔ أسۍ دِمو دولت، أسۍ دِمو سرمایہِ، أسۍ بناووکھ دُنیا دار، أسۍ بناووکھ بٔڑۍ مٲنی یِم۔ یُتُے نہ چھُنہٕ محبت کینٛہہ، مالٮ۪ن ماجٮ۪ن حض چھِ بٔڑ ذمہٕ دٲری، بچن بناین دیندار۔ دنیا داری رہنے والی نہیں ہے، اگر بکار یی صحیح قیامت کہِ دۄہ دیندٲری۔ بوٗزتو وۄنۍ حضوٗرن ہُنٛد حال۔ ییٚلہِ نبی پاک صُبحس وۄتھان تہجد خٲطرٕ، اتی گژھان فاطمہ دروازس پٮ۪ٹھ، او اہل بیت نبی قوموا للصلاة۔ قوموا للصلاة۔ ؤتھِو سا، اے اہل بیت نبی، نمازِ ہُنٛد ٹائم ووت۔ ؤنِو وۄنۍ، یہِ چھا محبت کِنہٕ سون چھُ وۄنۍ محبت؟ حضوٗرے ہیٚچھنٲے تی چھُنا صحیح؟ ہاں؟ حضوٗرو دوٚپ یہِ تہِ، أمِس دیُتُن ژوٚٹ تہِ بنٲیِتھ پانے۔ یہِ تہِ چھُ اکھ محبت۔ مگر اصل محبت، ییٚلہِ تہجدُک وقت واتان، ییٚلہِ فجرُک وقت واتان، نبی دِوان دستک دروازس، وۄتھ سا ہے۔ ؤنِو، اَسہِ منٛز کۭتیٛاہ مٲلۍ چھِ تِم، یِم صُبحٲے صُبحٲے پننٮ۪ن بچن چھِ نمازِ خٲطرٕ کھڑا کران؟ بہت کم ہوں گے مےٚ باسان۔ الا ماشاء اللہ۔ مےٚ چھُنہٕ باسان، مُشکِل چھُ۔ مُشکِل چھُ۔ یُس صُبحٲے پننٮ۪ن بچن آسہِ دَپان، "گوٚبرا، وۄتھ سا نٮ۪ماز۔" کِنہٕ چھُ کانٛہہ؟ اکھ۔ ماشاء اللہ، چلو، ایک تو ہے۔ آسن اکے دُکے، لیکن اس سے کام نہیں چلے۔ ہر کٲنٛسہِ مٲلِس ماجہِ ذِمہٕ دٲری، ہر کٲنٛسہِ۔ پنٕنۍ بچہٕ رٕژن کامٮ۪ن کُن، پننٮ۪ن بچن رٕژ تربیت کٔرِو مےٚ سۭتۍ انشاءاللہ رحمان۔ اور امیُک فٲیدٕ کیٛاہ میلہِ؟ بہت فائدہ ملے گا ییٚلہِ بچہٕ دیندار بنن، یِم بنن مالٮ۪ن ماجن ہٕنٛدۍ وفادار۔ گۄڈٕنیُک فٲیدٕ بوزن والدین، اگر بچہٕ دیندار بنہِ، امیُک فٲیدٕ چھُ گۄڈٕنیُک یہِ، أمِس چھُ مٲلِس ماجہِ ہٕنٛدِ خدمتُک جذبہٕ بنان۔ یُس وۄنۍ لفظِ دیندار بچہٕ آسہِ، تھٲیزیو یاد، لفظِ دیندار۔ أمِس چھُ گۄڈٕنیُک انعام کیٛاہ میلان؟ یہِ چھُ مٲلِس ماجہِ ادب کران، حیا کران، خدمت کران۔ یُس بچہٕ صرف دُنیا دار بنیو، تٔمۍ سُنٛد روب چھُ یِوان مٲلِس ماجہِ۔ یُس بچہٕ دیندار بنہِ، أمِس چھُ یِوان مٲلِس ماجہِ ہُنٛد روب۔ ظٲہِر آو نہٕ کتھ سمجھ منٛز؟ یہ بہت بڑی بات ہے۔ یُس بچہٕ صرف دُنیا دار بنیو، عہدس پٮ۪ٹھ کھوٚت، سرمایہ دار بنیو، بٔڑِس عہدس ووت، أمۍ سُنٛد روب چھُ یِوان مٲلِس ماجہِ۔ مٲلِس ماجہِ چھُ أمۍ سُنٛد دباو یِوان۔ مول موج چھُ أمِس پتہٕ نوکر بنان۔ ہاں؟ مےٚ چھِ پَیی بچہٕ چھُ بٔڑِس عہدس پٮ۪ٹھ۔ أمِس پَزِ مےٚ ادب وۄنۍ کرُن، احترام وۄنۍ کرُن۔ یہِ گوٚژھُم نہٕ ترٛٲیِتھ ژھُنُن، یہِ گوٚژھ نہٕ ہُہ کرُن۔ مگر دیندٲری منٛز یوٗتاہ بچہٕ ترقی کرِ، یہ میں دعوے کے ساتھ کہہ رہا ہوں، دیندٲری منٛز یوٗتاہ تہِ بچہٕ زیادٕ کیٛاہ کرِ؟ ترقی کرِ، تیوٗتاہ چھُ أمِس مٲلِس ماجہِ ہُنٛد روب زیادٕ یِوان۔ یہِ چھُ دیٖنس برکت۔ یہ جملہ لے لو، بڑے کام کا جملہ ہے۔ تیوٗت چھُ بچسٕے یِوان روب کٔمۍ سُنٛد؟ یوٗت یہِ مولوی صٲب پٮ۪ٹھ بنہِ امام، خطیب، مقرر، مولوی، امام، مفتی، پتہٕ بنہِ بوٚڑ علام، یوٗت أمِس درجہٕ بڑِ۔ یہ میں لکھ رہا ہوں، لکھ کے لے لو یہ جملہ۔ یوٗت أمِس دیٖنس منٛز، علمس منٛز تھزر گژھِ، تیوٗت چھُ أمِس مٲلِس ماجہِ ہُنٛد دۄہ کھۄتہٕ دۄہ روب زیادٕ بڑان۔ دَپان، مےٚ گوٚژھ نہٕ مول موج ناراض گژھُن۔ یہِ چھُنہٕ مٲلِس ماجہِ نوکر سمجھان۔ تھٲیزیو یاد یہِ کَتھ۔ یہِ چھُنہٕ مٲلِس ماجہِ، نہ، نہ۔ دُنیا دار ہیٚکہِ مٲلِس ماجہِ نوکر سمجھِتھ، مگر دیندار بچہٕ ہیٚکہِ نہٕ مٲلِس ماجہِ نوکر سمجھِتھ، بلکہِ یوٗت یہِ بُلندی کُن گژھان، تیوٗت چھُ یہِ پنُن پان خۄش قسمت سمجھان، مٲلۍ سٕنٛز تہِ خدمت تہٕ ماجہِ ہٕنٛز تہِ۔ ؤنِو وۄنۍ یہِ کتھ برکت؟ بڑِ وۄنۍ ولولہ۔ کروا کوٗشِش وۄنۍ عزیٖزو۔ اوے موٗجوٗب ووٚن مےٚ وۄنۍ علم کٔژ چھِ وۄنۍ؟ شاباش۔ اکھ دُنیاہُک علم، بیٛاکھ۔ مگر مالٮ۪ن ماجٮ۪ن چھِ ذِمہٕ دٲری، یِمن دِن دۄشوے چیٖز، یِمن کرن دۄشوے چیٖز پرووایڈ۔ اوے فرمو مےٚ رسوٗلِ کریٖمو، فرمووُکھ زندگی گُزٲرِو، مگر دۄیو طریٖقو گُزٲرِو، ژورو طریٖقو۔ کٔژو؟ پوٗنٛژِم طریٖقہٕ کٔرۍزیو نہٕ اختیار۔ اگر پوٗنٛژِم روٚٹوٕ، اس سے تمہیں ہلاکت ملے گی اور کچھ نہیں۔ ژور طریٖقہٕ فرموو حضور کنز العمالُک حدیث۔ مگر یِمو منٛز ووٚنُن گۄڈٕنیُک، عالمِ دیٖن بٔنِتھ گُزٲرِو زندگی۔ کیٛاہ؟ دِیِو مےٚ بیٚیہِ جواب، بہٕ وَنو فٲیدٕ۔ گۄڈٕنیُک فرموو میٲنۍ رسوٗلِ کریٖم، یہِ دِتُن عام حُکم۔ زندگی گُزٲرِو کٔژو طریٖقو، مگر واے المیہ چھُ یہِ، اَسہِ ییٚلہِ علمِ دیٖنٕچ ذہنس منٛز یِوان چھُ خیال، اَسہِ چھُ پٮ۪وان مولوی صٲب یاد۔ اَسہِ چھُ پٮ۪وان مولوی یاد۔ یہِ دَپان ذٔریعہٕ چھُ مولویَن پَرُن۔ علمِ دیٖن چھُنہٕ صرف مولویت خٲطرٕ پَرُن، مُقرر خٲطرٕ پَرُن، اِمامت خٲطرٕ پَرُن، خطابت خٲطرٕ پَرُن، درس تدریس خٲطرٕ پَرُن۔ علمِ دیٖن چھُ پنٕنۍ زندگی دُنیہٕچ تہٕ ٲخرتٕچ بہتر بناونہٕ خٲطرٕ پَرُن۔ وۄنۍ کیٛاہ فرموو حضوٗرو؟ گۄڈٕنیتھ کیٛاہ کٔرِو؟ ژورو طریٖقو۔ بس بہٕ کرٕ حدیث بیان، وقت چھُنہٕ یپٲرۍ زیادٕ یِوان کینٛہہ۔ جلدی ؤنِو، کٔژو طریٖقو؟ زندگی گُزٲرِو گۄڈٕ کٔژو طریٖقو؟ گۄڈٕنیُک طریٖقہٕ کیٛاہ فرموو ہے؟ عالمِ دیٖن بٔنِو۔ گۄڈٕنیُک چیٖز فرموو ہے، عالمِ دیٖن بٔنِو۔ اورٕ یی جواب، مولانا، اَسہِ چھُنہ ڈی سی بننُے، اَسہِ چھُنہ ایس پی بننُے، اَسہِ چھُنہ آفسر بننُے، اَسہِ چھُنہ فلٲنی چیٖز بننُے۔ بہٕ چھُس دپان، مےٚ کتہِ رُکوو؟ مگر میٲنۍ نبیَن دوٚپُے، گۄڈٕ بر دیٖندار، گۄڈٕ ہیٚچھ دیٖنُک علم۔ اما فٲیدٕ کیٛاہ میلی؟ بوٚڑ فٲیدٕ میلی یہِ، ژٕ تُلکھ قلم، یہِ چلایکھ نبی سٕنٛدِ طریٖقہٕ مُطابق۔ چانہِ ذٔریعہٕ گژھِ نہٕ لُکن ہُنٛد خوٗن کینٛہہ۔